تُہۍ چھِو واریاہ پاک، صاف، مگر أکِس لحظس کٔرِو تصور، أکِس لحظس، خٲہِش چھُس کران، أکِس لحظس، یتھ دروازس پٮ۪ٹھ گژھِ کھڑا فرزندِ رسول خدا۔ فرض کرو، أزکہِ وقتُک حسینی ییٚتنس، یہِ وٕچھِ بہار یتھ باغس، پرٛٮ۪تھ رنگٕکۍ پوش چھِ ییٚتہِ، پرٛٮ۪تھ جنسٕکۍ نفر چھِ ییٚتہِ۔ پتہٕ ونہِ، میانیو عزادارو، تۄہہِ منٛز کُس چھُ آمادٕ از عاشورہ برپا کرنس؟ کٔژ نیرو؟ بہٕ ہٮ۪کہٕ نہٕ کٲنٛسہِ جج کٔرِتھ کینٛہہ، نہ چھُم حقٕے۔ بہٕ ترٛاوٕ کلہٕ بۄن کُن پننِس پانس۔ شاید ما ونس، یا ابا عبداللہ، عیال چھُ خام، گرِ چھُ وُنہِ ساز و سامان اننَے۔ اگر فرصت دِیِو، 2 دۄہ، 3 دۄہ، بہٕ کرٕ گۄڈٕ کٲم، زُو میون ژےٚ فدا۔ وُنہِ چھُس لۄکُٹ، تھوڑا گژھٕ بوٚڑ پہمتھ۔ مےٚ گژھِ جہاد وٲجِب، پتہٕ نیرے بہٕ ژےٚ سۭتۍ جہاد۔ دِل پھٕٹِتھ نیرِ واپس، دِل پھٕٹِتھ نیرِ واپس۔